سن ایک صاحب نو سے یت فالومت دپن ہے جمعہ دو چھ ضروری گسن کیا چھ گسن ہم دو چھ نبی رحمت صلی اللہ علیہ وسلم مائتن آسن خطبہ دیوان میں دوس اگ بنو چھ یہ گاری دلیل دو یم چیز اگر سو خطبہ دیوان چھ کیا چھ ڈسٹرب کر چھ کیا اس اس موقع اس پر یوان دعا مانگنے تو ڈسٹرب کر کوئی نشائش شریعت اس مس کی جمعہ دو کیا گسو لازمی دو بلکہ یوس خاص دو تو مقرر کرو یہ بن بدا یلی موقع یی صبح یی موقع شام یی موقع رات کیو یی موقع گچ کار تہند خطر دعا ضروری چھن ژ گژھک قبرستان اس پیڑ یتس لوک دپن یہ چھن قبرستان گژھن مول چھس گزرومت مول چھس گزرین مسجد مز ہیکک نہ ژ شی ربس منگو ژکت نہ مسجد مز تہند خطر دعا مغفرت کر قبرستان اس پیڑ گژھنک مقصد چھ زیارت قبور یہ سمجھ جو یہ مسئلہ مے چھن فکر ترن یت کیا حساب چھ یہ بنیوم زیارت قبور کا مقصد چھ یعنی زیارت قبور سمجھو گڈ زیارت چھ منن کانہ چیز وچھنس قبرن ہن زیارت کرن قبرن نش گسن تتن پہرس بیہن انک مقصد آو بیان کرن تاکہ تہ پی پنن آخرت یاد